یہِ چھُ صدائے حریت جموں کشمیر۔ اجمل بٹ چھُ خاص کتھ باتھ ہٮ۪تھ حٲضِر۔ شہیدن سۭتۍ وابستگی ہُنٛد عملی اظہار چھُ قومن ہٕنٛدِ باغیرت تہٕ زِندٕ آسنُک ثبوت قرار دِنہٕ آمُت۔ یِتھ کٔنۍ زَن أسۍ وُچھان چھِ کہِ آز چھُ کٲشُر عوام پننٮ۪ن شہید رہنمان میر واعظ مولوی محمد فاروق تہٕ خواجہ عبدالغنی لون بیترِ حوالہٕ کٮ۪ن تِمن شہیدن یٔسۍ تہٕ پژھِ ہٕنٛدۍ پوش قبرن تراونہِ درامٕتۍ، یِمو زَن ییٚمہِ ریاستٕچہِ آزٲدی باپتھ پننٮ۪ن زُوَن ہُنٛد نذرانہٕ پیش کوٚر۔ ژٮ۪تس گژھِ آسُن کہِ یِہوے 21 مئی 1990 کریاو بھارتی ایجنسیو مولوی محمد فاروق پننِس گرس منٛز شہید، یتھ خلاف پتہٕ احتجاج تہٕ جنازس دوران دٔرِن سپد بھارتی فوجن پتہٕ 70 شہری شہید تہٕ درجن واد زخمی کرے۔ یِتھے پٲٹھۍ چھُ اتھ تٲریخس منٛز پتہٕ 21 مئی 2002 یِوان، ییٚلہِ مولوی محمد فاروق سٕنٛدِ برسہِ ہٕنٛدِس موقعس پٮ۪ٹھ عیدگاہ سرینگرٕ سٲنۍ معروف حریت رہنما خواجہ عبدالغنی لون شہید چھُ یِوان کرنہٕ۔ ادٕ از غٲصِب بھارتٕکۍ طرفہٕ جبری ٹھہریو تہٕ گرفتٲریو باوجود درُس ریاستس اندر ہڑتال، مزار شہدا کُن حٲضری، در و دیوارن پٮ۪ٹھ لگاونہٕ آمٕتۍ عقیدت نامہٕ چھِ امہِ کتھِ ہٕنٛز واضح دلیل کہِ پُرعزم کٲشُر عوام چھُ ریاستٕچہِ آزٲدی باپتھ بھارتی غٲصبیتس خلاف پنٕنۍ مزاحمت جٲری تھٲوِتھ تہٕ کٲشرٮ۪ن ہُنٛد عزم چھُ کہِ ریاستٕچہِ مُکمل آزٲدی باپتھ شہیدن ہُنٛد مشن پایہِ تکمیلس واتناونہٕ خٲطرٕ روزِ جدوجہد پرٛٮ۪تھ کُنہِ محاذس پٮ۪ٹھ قٲیِم۔ کٲشرِ عوام کہِ طرفہٕ أزکِس دۄہس پٮ۪ٹھ دعایہِ مجلسن ہُنٛد سنز، مزار شہداہن پٮ۪ٹھ پھوش چھکٕنۍ، تقریباتن ہُنٛد اہتمام، شہیدن سۭتۍ پننہِ وابستگی ہُنٛد یہِ عملی اظہار ییٚتہِ ییٚمہِ قوم کہِ آزٲدی سۭتۍ محبت آسنُک دلیل چھُ، تتہِ چھُ غٲصِب بھارتس باپتھ کنوام کہِ 74 ؤرین ہٕنٛز سٲزشہِ، 31 ؤرین ہُنٛد ظلم و بربریت تہٕ 2019 یوکُن لاک ڈاوُن کیو غٲر انسٲنی تہٕ غٲر آئینی حربہٕ، تمام بھارتٕکۍ یٔچھ منصوبہٕ رلٲے کٲشرِ عوامٕکۍ عزمن عملن خاکس۔ یِتھٮ۪ن حالاتن منٛز ییٚلہِ بھارتی سامراج پنُن لاوٕ لشکر کیو کرونا وبا تہِ کٲشرٮ۪ن خلاف بطورِ حربہٕ آزماوان چھُ، کٲشرٮ۪ن ہٕنٛدِ طرفہٕ شہیدن ہٕنٛدۍ دۄہ اتھ عزمس تہٕ چِکچاوس تحت مناوٕنۍ کہِ مزاحمت روزِ جٲری چھِ غٲصِب بھارتس باپتھ یہِ پیغام کہِ ٲخٕر چھُ تس حق و انصافس پٮ۪ٹھ قٲیِم روزن والٮ۪ن کٲشرٮ۪ن نِشہِ ہار تسلیم کرٕنۍ۔ یہِ چھنہٕ أزِچ کتھ، بلکہِ چھُ کٲشُر عوام 31 ؤری برونٛہہ شعوٗری طور امہِ مُقدس وتہِ ہُنٛد انتخاب کران کہِ غٲصِب بھارتس زارٕ پارٕ کرنہٕ بجایہِ چھُ پننہِ آزٲدی باپتھ those نداش داوس لاگُن تاکہِ أسۍ پراوو آزٲدی ہٕنٛز منزل۔ اوے چھِ أسۍ وُچھان کہِ از کٲشرِ عوام کہِ طرفہٕ بیٚیہِ اکہِ لٹہِ شہیدن سۭتۍ پننہِ وابستگی ہُنٛد یہِ عملی اظہار چھُ بھارتی حکمرانن دامنس درسہٕ دِنُک اکھ طریقہٕ، تاکہِ تِم تُلن أچھ تھوٚد تہٕ پرن دیوارس پٮ۪ٹھ لیکھنہٕ آمٕژ بھارتٕچ ناکٲمی۔ تبصرٕ ووت اند۔